فتنُک مُراد چھُ آسان، کُنہِ ساتہٕ چھُ فتنہٕ آسان امتحان، آزمٲیش، شر، شرک، کفر، گمرٲہی، غلط افکار اور سۄ فکر یتھ زن ایمانس اندر تذبذب تہٕ بیٚیہِ شکوک و شبہات پٲدٕ کرِ، یہِ تہِ چھُ فتنہٕ۔ گوٚو حلال کمایاو أمۍ، مگر یہِ گوٚو تیوٗتاہ زیادٕ حلال کماونس اندر محو، مگن، آوُر، بُنیٲدی فرٲیض تہِ آیہِ نہٕ وۄنۍ أمِس اتھِ۔ گوٚو یہِ کوٚر فتنن پانس اندر شکار، مگر کوٚر کٔمۍ یہِ اصل میں؟ اصل میں کوٚر یہِ أمۍ، أمِس دیُت شیطانن کٲشِر پٲٹھۍ برٛم۔ دوٚپنس، "او حلال کماوُن نا چھُنہٕ گۄناہ، دُنیا بناوُن نا چھُ گۄناہ، اور یہِ چھُ پوٚز تہِ، کتہِ چھُ گۄناہ؟" مگر یہِ کوٚرُن پتہٕ تِتھ پٲٹھۍ آوُر، أمِس آیہِ نہٕ پتہٕ بُنیٲدی فرٲیض تہِ اتھِ۔ گوٚو مسلمانو، اوے چھِ زیادٕ دولت انسانس کُنہِ ساتہٕ اکثر اللہ رب العزتس نِش کران دوٗر۔ وۄنۍ ییٚلہِ اللہ رب العزتس نِش دوٗر کرِ، یہِ چھُ فتنہٕ۔ مگر کُس فتنہٕ؟ یہِ چھُ وۄنۍ شر۔ اتھ چھُ وۄنۍ اتٮ۪ن معنی، یہِ چھُ شر، یہِ چھُ آزمٲیش۔ گوٚو مسلمانو، رۄبس ٲسۍزیو ہر ہمیشہِ دُعا منٛگان، "اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه۔" اے سانہِ رۄبہٕ، اسہِ ہاو حق، حق کِسٕے صوٗرتس اندر، پتہٕ دِ تتھ اتباع کرنُک توفیق، تتھ دِ پتہٕ پتہٕ پکنُک توفیق۔ اے سانہِ رۄبہٕ، اسہِ ہاو بٲطل تہِ، بٲطلہٕ کِسٕے صوٗرتس اندر، مگر پتہٕ دِ تمہِ نِش اجتناب کرنُک توفیق۔ گژھِ بار بار دُعا منٛگُن۔ یا مقلب القلوب ثبت قلبی یا ثبت قلوبنا على دينك۔ اے دل پھرن والہِ رۄبہٕ، سٲنۍ دل پھر ہمیشہِ پننِس اطاعتس تہٕ پننِس دیٖنس کُن۔ مسلمانو، دلن چھِ واریاہ زیادٕ فتنہٕ یِوان پیش کرنہٕ، لیکن اکثر أسۍ سٲری، لگ بگ اکثر چھِ أسۍ یِمن فتنن ہٕنٛدۍ شکار، امہِ شرٕکۍ شکار گژھان۔